بِسْمِ اللَّهِ الرَّحْمَنِ الرَّحِيمِ السلام علیکم ورحمۃ اللہ یہ چھو ریڈیو صدائے حریت جموں کشمیر بہ شیخ اقبال ٹاٹو تہ زر بوزن والو بھارتی فوجس مز کرپشن بد عنوانی تو فرضی جھڑپن ہند ڈرامہ رچوت گلنٹری ایوارڈ تو انعام حاصل کرنے یش واقعات ہرگاہ زبان زد عام چھ مگر ون چھ بھارتی فوجس مز جنسی زیادتی ہندین واقعات پیٹھ بھارتی فوج کی طرف ورن تراونے چن تمام تر کوششو باوجود یہ پذر تہ عیاں سپودمت زی بھارتی فوجک اخلاقی مورال تہ ات حدس تین گریومت زی بھارتی فوجس مز کام کرن واجن زنان فوجی افسر تن ون پنن مرد فوجی افسرن ہز جنسی درندگی نشن محفوظ بلکہ ون بھارتی فوجس مز زنان فوجی اہلکار پنن فوجی افسرن ہز جنسی زیادتن ہز نشان بنن اخ جنسی زیادتی کلچرنگ معمول بنیومت بھارتی فوجس مز چھن جنسی زیادتی کرنس پیٹھ سخت سزا دن کان باقاعدہ نظام تو یہ وجہ چھ زی حال حالے کور انڈین ایئر فورس چہ اکہ زنان پائلٹ افسر بھارتی فوج چہ جنسی زیادتی ہز شکایتی کمیٹی ہندس تفتیش کرنے کس ناقابل اعتبار طریقس پیٹھ عدم اعتماد اظہار کرت مقبوض جوم تو ہندس ہائی کورٹس مز پانس ستھی بھارتی فوجی افسر سند دس جنسی زیادتی ہز شکار بننس پیٹھ مقدم درج یل زن پتم وری دسمبر مز آو بھارتی فوجک کرنل رینک ہند اخ بھارتی فوجی افسر پنسی دوست سز خاندار ست جنسی زیادتی کرنس پیٹھ گرفتار تہ کرنے بھارتی فوجس مز جنسی زیادتی ہند جرم حوال کان موثر سزا قانون نہ آسن سبب چھن بھارتی فوج کے دس جنسی زیادتی ہن شکار سپدن واجن متاثرین انصاف ملت ہکان تو یہ وجہ چھ زی بھارتی فوج کے طرف جنسی زیادتی ہندین واقعات مز دہ کو دہ ہریر پوز سپدان مقبوض جوم تو کشیر مز تہ سبز کنوہ شیتھ تو کنمتہ پیٹھ ازیک تومت کہہ ساس زہ تو شیتر عفت ماب قشر خواتین بھارتی قابض فوجی جنسی درندگی ہن شکار بھارتی قابض فوجک مقبوض کشیر مز قشر خواتین اکہ جنگی حرب رنگ جنسی زیادتی ہن نشان بنانک یہ سلسلہ ون تہ بدستور جاری بھارتی قابض فوج کے طرف قشر خواتین اکہ جنگی حرب رنگ جنسی زیادتی ہن نشان بنانے کس یش اقدامس پیٹھ گھن ون عالمی برادری ہن وٹن آمت اچھ مترن ان عالمی برادری پزی ام حوالہ پنہ سخت رد عمل تظہار کرن ات سو تبصر تند دیو اجازت تو بہو خدائے سوال۔